اسلامو علیکم دوستو امید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ وٕنکٮ۪ن چھِ اکھ شاکِنٛگ نِوٕز برونٛہہ کُن اَمر ڈِسٹرک پُلوامہ پٮ۪ٹھ یُس زَن وَننہٕ چھِ یِوان اکھ لٔڑکو اوسمُت چھِ بایکہِ پٮ۪ٹھ یُس زَن تٔمِس اکھ گٲڑۍ چھِ یِوان تٔمِس ٹکر دِوان تٔمۍ پَتہٕ چھِ سُہ ہاسپِٹل نِوان لیکِن تٔمۍ سٕنٛز ڈیتھ چھِ سَپدان تۄہہِ تام واتناو بہٕ ویٖڈیو کِلِپ وٕچھنہٕ برونٛٹھ چھِ بہٕ ٲسِو اگر رِکویسٹ سٲنۍ چَنل کٔرۍزیو سَبسکرایب ؤلِو وٕچھو ویٖڈیو کِلِپ اَمہِ پَتہٕ کَرو أمۍ مٔزیٖدِس کَتھ پہنچانہٕ کی کوٗشِش کَرے گٔے جنوٗبی کشمیٖر کے ضلع پُلوامہ مےٚ سڑک حادثہ پیش آیا ہے ایک تیز ٹپر کی زد میں ایک موٹر سائیکل سوار آ گیا ہے اس کی موت واقع ہو چکی ہے تو دوستو تہ سے وچھ مس ویڈیو کے لیے خدا کرین جنت الفردوس عطا ملو اکس نئیس ویڈیوس مزید بہ اجازت اللہ حافظ